ڈاکٹر عتیق عرس دٔیال تہٕ لُکھ تہِ ما زانن، شاید چھُنہٕ اَسہِ وۄنۍ قۄربٲنی کَرٕنۍ کینٛہہ۔ مگر پروردگارِ کائناتن فرموو قرآنِ مجیدس منٛز، اے ابراہیم، ژےٚ ہسا کوٚرُتھ پنُن وعدٕ مکمل، ژےٚ ہسا کوٚرُتھ پنُن خواب مکمل، امیُک بدلہٕ کوٚرُے ژےٚ ذبحِ عظیم عطا۔ مگر یہِ کٲم مۄکلایہِ نہٕ أتھی وۄنۍ کینٛہہ۔ یہِ ذبح کرُن، یہِ قربان گژھِ نہٕ أتی ختم کینٛہہ۔ انو خدایہِ تیٚلہِ کیٛاہ؟ رۄب چھُس فرماوان، "وترکنا فی الآخرین۔" آ، عرض اوسُس بہٕ کران کہِ اللہ تعالیٰ دپان، اے ابراہیم، اَسہِ کوٚرُے ژےٚ بدلہٕ عطا، مگر یہِ کٲم مۄکلے نہٕ وۄنۍ، ؤنِو سٲری، یہِ گژھِ نہٕ أتی کلوز وۄنۍ کینٛہہ، بلکہِ وترکنا فی الآخرین۔ وترکنا فی الآخرین۔ اے ابراہیم خلیل اللہ علی نبینا علیہ الصلوۃ والسلام، وترکنا فی الآخرین۔ یِم ژےٚ پتہٕ وۄنۍ لوٗکھ دُنیاہس یِن، زٕ وَنو۔ یِم ژےٚ پتہٕ وۄنۍ دُنیاہس لوٗکھ یِن، وترکنا فی الآخرین۔ یہِ ہسا تھوو اَسہِ جٲری تہٕ سٲری تِہنٛدِ خٲطرٕ تہِ۔ گوٚو یہِ قربٲنی گوٚو نہٕ سلسلہٕ وۄنۍ ختم، بلکہِ وترکنا فی الآخرین، یہِ روٗد تِمن خٲطرٕ تہِ، یِم ژےٚ پتہٕ وۄنۍ تا دورِ قیامت کِس صُبحس تام یِن، تِمن چھُ قربٲنی لازم۔ تِمن چھُ قربٲنی، من استطاع الیہ سبیلا، یا ییٚلہِ تِم صاحبِ نصاب آسن، تِمن چھُ ضروٗری یہِ حق ادٲیی کرٕنۍ۔ سلام علی ابراہیم۔ اَمہِ پتہٕ فرموو رۄبن، ہے، اَسہِ ہسا تھٲو یہِ چٲنۍ کٲم چالو، وۄنۍ گژھِ نہٕ یہِ بنٛد کینٛہہ۔ سلام علی ابراہیم، اے ابراہیم، سلام بننے۔ کٔمۍ ووٚنُس؟ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ کذالک نجزی المحسنین۔ أسۍ چھِ یِتھَے پٲٹھۍ بدلہٕ دِوان کمن؟ محسنین، نیکی کرن والٮ۪ن۔ اَمی آیہِ چھِ أسۍ بدلہٕ تِمن دِوان، یِم نیکی کرن از رضایہِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ لہذا مےٚ چھِ یہِ انا اکھ وضاحت کٔرمٕژ۔ تہٕ اَمہِ پتہٕ چھُ اللہ تبارک و تعالیٰ وۄنۍ پیغام سوزان جناب رسول اکرم۔ اوٚتام کم آیہِ دُنیاہس، تِمو تھوٚو یہِ سلسلہٕ جٲری۔ قربٲنی روٗز جٲری تہٕ سٲری، مگر ییٚلہِ وۄنۍ دُنیاہس آو حضرت رسول اکرم۔ سورۃ الانعام، آیت نمبر 152 منٛز چھُ فرماوان ذاتِ ذوالجلال، ذاتِ پاکِ حضرت، قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ وۄنۍ ییٚلہِ دُنیاہس کُن، وۄنۍ ییٚلہِ مکہ کِس سرزمیٖنس منٛز قدمِ مبارک ترٛوو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تبارک و تعالیٰ فرموو گۄڈنیتھٕے میانہِ جوانا، میانہِ بزرگا، انا اعطیناک الکوثر، انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔ انا اعطیناک الکوثر۔ اے تاجِ نبی، اَسہِ حض کوٚرُے ژےٚ کوثر عطا، اَسہِ حض کٔرِتھ ژےٚ مختلف نعمت عطا، کمی بیشی تھووُے نہٕ، کانٛہہ کمی تھووُے نہٕ ژےٚ کینٛہہ تاجِ پاکِ حضرت۔ مگر سۭتۍ کیٛاہ فرمونس؟ فصل لربک وانحر۔ مگر فصل لربک وانحر۔ اَتھ سۭتۍ سۭتۍ دیُت پیغام پروردگارِ کائناتن، اے میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، وۄنۍ پٔرِو حض نماز خداے سٕنٛدِ رضا خٲطرٕ۔ فصل لربک، اکھ پٔرِو خداے سٕنٛدِ خوشنودی خٲطرٕ نماز، وانحر، بیٚیہِ کٔرِو قربٲنی از رضایہِ ذاتِ پاکِ حضرتِ اللہ۔ یہِ چھُوا سٲری؟ سبحان اللہ۔ وانحر۔ کیٛازِ؟ حدیث مبارکہ بیان کوٚر، قال عکرمة وعطاء وقتادة فصل لربک وصلاة العید۔ حدیث مبارک بیان کوٚر حضرت عکرمہ، اتھ سۭتۍ سۭتۍ حضرت عطا، اتھ سۭتۍ سۭتۍ حضرت قتادہ، یِم چھِ روایت کران، یُس ہسا یہِ فصلی چھُ۔ فصلی، فصلی مینز گٔے نماز۔ مگر یہِ کۄس نماز چھِ؟ فصل لربک وانحر، یہِ نماز مراد ہسا چھِ عیٖد نماز۔ یہِ نمازُک مراد، اَمیُک مراد چھُ عیٖد نماز۔ اور وانحر، وانحر نسکک، اور یُس ہسا یہِ وانحر چھُ، یہِ ہسا چھُ مراد قۄربٲنی۔ ؤنِو سٲری، یہِ چھُ مراد قۄربٲنی۔ اور یُس حُکم آو دِنہٕ، آرڈر آو کرنہٕ جناب رسول اکرم صلی اللہ تعالیٰ علیہ۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، میانیو جوانو، میانیو بزرگو، اما قربٲنی تہِ کمہِ آیہِ وننہٕ کٔرِو؟ اوے دیُت پیغام پروردگار کائناتن حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، قل، زٲنِتھ گوٚو فرمٲیِو، یا رسول اللہ صلی اللہ علیہ وسلم، قل، زٲنِتھ گوٚو تُہۍ ؤنِو، قل، زٲنِتھ گوٚو تُہۍ دٔپِو، قل، زٲنِتھ گوٚو تُہۍ فرمٲیِو حض یا رسول اللہ، کمن؟ پننِس اُمتس۔ ؤنِو، پننِس۔ اہن میانہِ خدایہِ، تِمن کیٛاہ وَنہٕ؟ اے میانہِ پروردگار کائناتا، یتھ اُمتس کیٛاہ چھُو وَنان؟ پروردگار کائنات فرماوان، ان صلاتی، اے میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، تُہۍ ؤنِو پننِس اُمتس، دٔپِو، بے شک میانہِ نماز۔ کس نماز؟ حضرت جناب رسول اکرم صلی اللہ علیہ وسلم۔ ان صلاتی، بے شک نبی صٲبنہِ نماز۔ ؤنِو، کیٛازِ یِمن آو وننہٕ، ٹاٹھہِ نبی تُہۍ ؤنِو۔ ٹاٹھہِ نبی تُہۍ فرمٲیِو، ان صلاتی، نبی صٲبنہِ نماز صلی اللہ علیہ وسلم، ونسکی ومحیای ومماتی للہ رب العالمین۔ اے میانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم، تُہۍ فرمٲیِو پننِس اُمتس، بے شک میانہِ نماز، ونسکی، بے شک میٲنۍ یہِ قربٲنی کرٕنۍ، ومحیای، بے شک میون دُنیاہس منٛز ظٲہِر روزُن، ومماتی، بے شک میون ظٲہری انتقال پُر ملال کرُن، ظٲہِر یہِ دُنیا ترٛاوُن، للہ رب العالمین۔ ہیو میانیو اُمتیو، یہِ آسیا بہٕ سورُے کران از رضایہِ ذاتِ پاکہِ حضرتِ اللہ۔ یہِ فرموو رسول کریٖمن، مگر ووٚنُس خدایَن، ژٕ وَن حض۔ ژٕ زون ہو ژٕ، میانہِ جوان، میانہِ عزیز، میانہِ بزرگ، مےٚ دوٚپمَس، میانہِ پروردگارِ کائنات، پانہٕ کیٛازِ ہیٚکَکھ نہٕ ؤنِتھ؟ ژٕے چھُکھ کائنات چلاوَن وول۔ ژٕے وَنکھ پانہٕ، یا ایھا الذین آمنوا، اے ایمان والیو، قربٲنی کٔرِو سا، یا روزٕ تھٲیِو تہٕ باقی عبادت کٔرِو۔ دوٚپُن، ژےٚ چھُے نا معلوم، ییٚلہِ تہِ مےٚ کینٛژھا ووٚن، تیٚلہِ ووٚن نبی کریم صلی اللہ علیہ وسلم، کُنہِ ساتہٕ دیُت مےٚ پانہٕ حُکُم، کیٛازِ ییٚلہِ تہِ مےٚ کینٛژھا ووٚن، مےٚ ووٚنمَس، انا اعطینا، یا مےٚ ووٚنمَس، ورفعنا، ییٚلہِ تہِ مےٚ آلو دیُت، تیٚلہِ دیُت مےٚ رسول کریم صلی اللہ علیہ وسلم۔ کیٛازِ نبی گوٚو میون، بہٕ گوٚوُس نبی سُنٛد۔ ؤنِو سٲری، کیٛازِ میں مالک کی کہوں کہ کہوں مالک حبیب، محبوب و محب میں نہ میرا، محبوب و محب میں نہیں ہے میرا تیرا۔ یہِ گوٚو یار، یہِ گوٚو عاشق تہٕ گوٚو معشوق، یہِ گوٚو خۄداے سُنٛد تہٕ خۄدا گوٚو أمۍ سُنٛد۔ لہذا بہٕ چھُسو تۄہہِ ونناوان از دہنہِ پاکہِ محمد رسول اللہ۔ یہِ چھُ سورُے أسۍ کران از رضایہِ ذاتِ پاکہِ حضرت۔ ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ یہِ چھُ أمِس تٔمِس خۄداے سٕنٛدِ خٲطرٕ کران، للہ رب العالمین، یُس تمام کائناتس چلاوان وول، تمام کائناتُک مٲلِک چھُ۔ مگر حدیث مبارک چھُ، اقام رسول اللہ صلی اللہ علیہ وسلم بالمدینہ 10 سنین یضحی۔ جامع ترمذی حدیث مبارک چھُ کہ حضور اکرم صلی اللہ علیہ وسلم کوٚر 10 ؤرین مدینس منٛز قیام۔ کٔژَن ؤرین؟ ؤنِو سٲری، کٔژَن ؤرین؟ اقام رسول اللہ بالمدینہ 10 سنین۔ میون نبی پاک روٗد صلی اللہ علیہ وسلم مدینہ پاکس منٛز کۭتیاہن ؤرین؟ اگر تُہۍ سٲری ؤنِو، تیٚلہِ لیکھٕ بہٕ۔ کٔژَن ؤرین؟ 10 ؤرین کوٚرُن قیام مدینہ پاکس منٛز، مگر یوٗتاہ 10 ؤرین کٔر نہٕ ذاتِ قربٲنی ترک رسول کریمن۔ صلی اللہ علیہ وسلم۔ زانٛہہ چھَنہٕ نبی پاکو قربٲنی کٔرمٕژٕے۔ ہر سال ٲسۍ قربٲنی کران حضرت جناب محمد۔ سبحان اللہ، سبحان اللہ۔ مےٚ کوٚر چھُوا سٲری؟ اَمہِ پتہٕ کیٛاہ فرموو؟ عن زید ابن ارقم، ؤنِو سٲری رضی اللہ عنہ۔ بہٕ وَنہٕ مۄختصر مسٲیِل یِم بیان کٔرۍ جناب رسول اکرم۔ عن زید بن ارقم رضی اللہ تعالی عنہ قال، یِم فرماوان، قال اصحاب رسول اللہ، ییٚلہِ کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلم مدینس منٛز روٗزِتھ قربٲنی جٲری تہٕ سٲری تھٲو۔ تُہۍ چھا دَپان؟ ییٚلہِ زانٛہہ قربٲنی مدینہ پاکس منٛز زیادٕ تر کٔر جناب رسول اکرمو صلی اللہ علیہ وسلم۔ ہر سال قربٲنی کران، اتی آیہِ صحابہٕ صٲبن ہٕنٛز جماعت، قال اصحاب رسول اللہ، یِمن صحابن ہٕنٛز جماعت آیہِ در دربار حضرت محمد رسول اللہ۔ اتی دیُتہس آلو، فداک ابی و امی یا رسول اللہ۔ سون مول موج بنہِ حل قربان، سون عیال بنہِ حل قربان، سون پان بنہِ حل قربان۔ ما هذه الأضاحي۔ سوال کوٚر صحابہٕ صٲبو در خدمت جناب محمد۔ کُس کیٛاہ کوٚر سوال؟ سوال کیٛاہ کوٚر؟ ما هذه الأضاحي؟ یا رسول اللہ، یہِ قربٲنی کیٛاہ حظ چیٖز چھِ؟ ؤنِو سٲری، یہِ قربٲنی، یہِ کیٛاہ چیٖزا چھِ؟ یہِ کۄس کٲمہ چھِ یا رسول اللہ صلی اللہ علیہ وسلم؟ فقال النبی، ؤنِو سٲری صلی اللہ علیہ، قال النبی صلی اللہ تعالیٰ علیہ وسلم، سنت ابیکم ابراہیم۔ تُہۍ تہِ پٔرِوا؟ ہاں، کُس کُس؟ سنت ابیکم ابراہیم۔ جب صحابہ نے سوال کیا، اے میرے محبوب، ہمارے محبوب صلی اللہ تعالیٰ علیہ وسلم، یہ قربانی کیا چیز ہے؟ تو میرے آقا صلی اللہ علیہ وسلم نے واپس کیا جواب دیا؟ قال، سنت ابیکم ابراہیم۔ او میرے صحابہ، یہ تمہارے باپ ابراہیم خلیل اللہ کی سنت ہے۔ یہِ چھُ تُہنٛدِس مٲلِس ابراہیم خلیل اللہ سُنٛد سنت۔ ؤنِو سٲری، ؤنِو سٲری، حضرت ابراہیم خلیل اللہ علیٰ نبینا علیہ الصلوۃ۔ یا چھُ سنت ابراہیم، میانیو صحابو۔ یا ٲسِو کران، ییٚلہِ طاقت دیٖوٕ ادا، ییٚلہِ طاقت دیٖوٕ ذاتِ ذوالجلال، ذاتِ پاکِ حضرت، یہِ کٲم ٲسِو کران، یہِ چھُ ابراہیم خلیل اللہ علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد سنت۔ مگر توجہ تھٲیِو ضروٗر۔ دیو پروردگار، دی اَسہِ سارنٕے توفیق، أسۍ کرو عید الاضحیٰ پٮ۪ٹھ قربٲنی۔ کیٛاہ کرو؟ ؤنِو زور، ؤنِو کیٛاہ کرو؟ قربٲنی کرو۔ وٕچھِو سا، مگر ییٚلہِ نبی صٲبن ووٚن، أمِس کَرو زور کلامس، دوٚپُن، یہِ چھِ حضرت ابراہیم خلیل اللہ علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد سنت۔ مگر یِم صحابہٕ صٲب آے، میانہِ جوان، میانہِ بُزرگ، میانہِ تاجِ عزیزہ، یِمو صحابو کوٚر عرض، کائنات کِس تاجدارس صلی اللہ تعالیٰ علیہ وسلم، قالوا فما لنا فيها یا رسول اللہ۔ اے سانہِ محبوب، اسہِ حظ لگو یہِ بلاے، نہ حظ اسہِ ووٚنمُت یہِ زُو یا رسول اللہ۔ اسہِ آو انٮ۪ن أچھن گاش سانہِ محبوب، وۄنۍ دیٖتو اسہِ جواب، امہِ قربٲنی کرنہٕ سۭتۍ کیٛاہ حظ میلہِ اسہِ یا رسول اللہ؟ ییٚلہِ أسۍ یہِ قربٲنی کرو تہٕ میلہِ کیٛاہ؟ ییٚلہِ أسۍ اوٗنٹ مارو تہٕ نیرِ کیٛاہ؟ ییٚلہِ أسۍ دُمب مارو تہٕ نیرِ کیٛاہ؟ ییٚلہِ أسۍ داند مارو تہٕ نیرِ کیٛاہ؟ ییٚلہِ أسۍ گاو مارو تہٕ نیرِ کیٛاہ؟ ییٚلہِ أسۍ کانٛہہ کٹہٕ بچا مارو تہٕ نیرِ کیٛاہ؟ أسۍ ہا ونو یہِ زُو سانہِ معبوٗد، اَسہِ کٔرۍ تو خبردار، اَسہِ کیٛاہ نیرِ قربٲنی کرنس سانہِ معبوٗد؟ اور فرموون میٲنۍ تاجدارن حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم زُو وَدہوس۔ وٕچھِو کیٛاہ فرموو، مےٚ کُن چھُوا سٲری؟ تَلہ ؤنِو تیٚلہِ محبت سان سٲری یا رسول اللہ۔ نہ بیٛاکھ رکھا یُس یا رسول اللہ۔ فرمونکھ میٲنۍ محبوب صلی اللہ علیہ وسلم، فرمونکھ قال بكل شعرة من الصوف حسنة۔ دوٚپُن، ییٚلہِ یہِ گاو مارکھ، ییٚلہِ یہِ اوٗنٹ مارکھ، ییٚلہِ یہِ وٲرِشُن کٹھ مارکھ، ییٚلہِ یہِ دوٗر داند مارن، ییٚلہِ یہِ 5 وُہُر اوٗنٹ ژٕ مارن، اہن حظ میانہِ محبوب، میلے تہٕ میلہِ کیٛاہ؟ دوٚپُن، یاد تھٲوزِ، ییٖتیٛاہ أمِس چٲنِس جانوارس وجوٗدس پٮ۪ٹھ، جسمس پٮ۪ٹھ جٔژ وال آسن، أکِس أکِس جٔژ والس بدلہٕ کری خداوندِ قدوٗس اکھ اکھ گۄناہ ژےٚ معاف۔ أکِس أکِس والس بدلہٕ گوٚو اکھ اکھ گۄناہ۔ ہے، سُہ وَنے، ییٚلہِ ژٕ وۄنۍ یُس دۄہ داند مارکھ، أمِس کۭتیٛاہ جٔژ وال آسن جسمس پٮ۪ٹھ؟ شُمار کیٛاہ چھُ؟ کُس گٔنٛزراوِ؟ ییٚلہِ ژٕ یِہوٚے پنُن وٲرِشُن کٹھ گاو ہن، أتی کر رضا، یعنی قربانس رضا یہِ ذاتِ پاکہِ حضرت اللہ۔ تَلہ جٔژ وال گٔنٛزراوُن، دَپُن، نہ شُمار کیٛاہ؟ یا ساوٕے بچا وٲرِشُن اَنکھ، نہ جٔژ وال گٔے کیٛاہ؟ نہ شُمار گٔے کیٛاہ؟ أمِس کیٛاہ شُمارا؟ مگر میانہِ تاجدارن فرموو، أکِس أکِس والس بدلہٕ گوٚو یہِ اکھ اکھ گۄناہ ژےٚ معاف۔ ییٚتہِ چھُوا سٲری؟ اکھ اکھ گۄناہ گوٚو معاف۔ سبحان اللہ، سبحان اللہ۔ ہاں؟ وَلہٕ بوز۔ مگر بیان آو کرنہٕ، بیان کوٚر میٲنۍ تاجدارن حضرت رسول اکرم۔ میون جوان دپان، نا قربٲنی کرِ کُس؟ یہِ قربٲنی وٲجِب گژھان کس تہٕ کرِ کُس؟ بہٕ چھُس دپان، میٲنۍ نبی پاکن نہ چھُنہٕ زانٛہہ ترک کوٚرمُتُے۔ مےٚ کُن چھُوا سٲری؟ میٲنۍ تاجدار، ییٚلہِ زن مدیٖنس منٛز 10 ؤرین روٗد، قربٲنی زانٛہہ ترک کران نہٕ کینٛہہ۔ مگر میٲنۍ تاج